السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر ٹاٹھیو بچو، کھُلٲیِو کِتاب۔ تہٕ آز چھُ پَرُن اَسہِ، عنوان چھُ کۄکُر چھُ وَنان۔ ٹاٹھیو بچو، صفحہ نمبر چھُ 60۔ تہٕ بیٚیہِ کٔڑِو نوٹ بُک سۭتۍ۔ پھلان ییٚلہِ مالَے دِلن منٛز چھُم ژلان شر، پران چھُس شوقہٕ سان اللہ اکبر۔ ایوب صٲبِر چھُ فرماوان، کۄکُر چھُ شٲعرٕ سٕنٛز زبٲنۍ وَنان کہِ ییٚلہِ صُبحُک گاش پھۄلان چھُ، ییٚلہِ صُبحُک گاش پھۄلان چھُ، اَدٕ چھُس بہٕ شوقس منٛز ییٚتہِ اللہ اکبر پران۔ دوٚیِم شعر چھُ گوٚبرو۔ دیو لتھ غفلتس بیدار سپُد دپان لوٗکن بہٕ چھُس بیدار سپُد۔ شٲعر چھُ وَنان، کۄکُر چھُ صُبحٲے دَپان، اے لوٗکو، ؤتھِو، غفلت ترٛٲیِو، ہُشیار گٔژھِو، شۄنٛگِتھ مہٕ روٗزِو۔ ترٛیٚیِم شعر چھُ، مےٚ ما چھَم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شراکہِ تل زانٛہہ واد کوٚرمُت۔ شٲعر چھُ فرماوان، مےٚ چھُنہٕ کانٛہہ اکھ از تام ناراض کوٚرمُت، نہ چھُم مارنہٕ وِزِ شراکہِ تل روزنس زانٛہہ اِنکار کوٚرمُت۔ پرٛٮ۪تھ حالتس منٛز روٗدُس بہٕ رٲضۍ۔ ژوٗرِم شعر چھُ، کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو۔ ایوب صٲبِر چھُ فرماوان، ییٚمہِ ساتہٕ مےٚ ماران چھِ ہٮ۪وان، بہٕ چھُس دَپان، مےٚ مٲرِو جل جل، یِتھ نہٕ مےٚ مارنہٕ وِزِ تکلیٖف واتہِ۔ بہٕ چھُس سُہ ذات یُس کورٮ۪ن وٲرِو سۭتۍ گژھان چھُ۔ پوٗنٛژِم شعر۔ بہٕ چھُس ہر وقتہٕ پریشان۔ بہٕ چھُس ہر وقتہٕ پریشان پان ذاتس۔ بہٕ چھُس ہر وقتہٕ پٔشراوان پان ذاتس۔ مٔرِس منٛز چھُم مےٚ تھاوان رٲتۍ راتس۔ ییٚلہِ مےٚ رٲتۍ راتس کُنسٕے زٔنِس مٔرِس منٛز تھاوان چھِ، تَمہِ ساتہٕ چھُس بہٕ پانہٕ خۄدایَس پٔشراوان۔ تَمہِ ساتہٕ چھُس بہٕ پان خۄدایَس پٔشراوان۔ شیٚیِم چھُ گوٚبرو۔ سَنان چھا کانٛہہ مےٚ کیٛاہ سَپدان پانَس؟ رٔنِتھ رٕژ نعمتا چھُس کُل جہانَس۔ ایوب صٲبِر چھُ فرماوان، کانٛہہ اکھاہ چھُنہٕ میٲنِس حالس سنان، مےٚ کیٛاہ چھُ بنان۔ میون ماز چھُ رٔنِتھ سٲرسٕے جہانن خٲطرٕ اکھ رٕژ نعمت بنان، یتھ مزٕ سان کھٮ۪وان چھِ۔ سٔتِم شعر چھُ، چھِ لُکھ عٲشہ کران میٲنِس رَتَس پٮ۪ٹھ، پَژھٮ۪ن برٛونٛہہ کنہِ یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ ایوب صٲبِر چھُ فرماوان، لوٗکھ چھِ میٲنِس رَتَس تہٕ مازَس پٮ۪ٹھ عٲشہ کران، ییٚلہِ زَن بہٕ چھُس پَژھٮ۪ن عزت کرنہٕ خٲطرٕ تٔمِس بَتَس پٮ۪ٹھ تھاونہٕ یِوان۔ وۄنۍ گوٚو ٲٹھِم شعر۔ ہتا اِنسان، ہتا اِنسان، مےٚ کیٛاہ کوٚر چانہِ چانے، دنٛدن ہٕنٛز قدٕر زانہِ أڈجہِ میانے۔ ایوب صٲبِر چھُ وَنان، اے اِنسان، بہٕ روٗدُس ژےٚ سۭتۍ ماے تہٕ محبت، بہٕ روٗدُس ژےٚ سۭتۍ ماے تہٕ محبت ورتاوان، مگر اَتھ بدلہٕ کیٛاہ چھُکھ ژٕ کران؟ میون ماز کھٮ۪تھ چھُکھ أڈجہِ ژاپان تہٕ چھُ أڈجہِ ژاپنَس مَزٕ لگان تہٕ مگر میانٮ۪ن أڈجَن ہٕنٛز قدٕر کیٛاہ زانَکھ ژٕ؟ تِمَن ہٕنٛز قدٕر زانہٕ صرف دنٛد چٲنی۔ نٔیِم شعر چھُ، خۄدایا، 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 کھٔژ چھِ چٲنی، خۄدایا، چھِ چٲنی کارسٲزی، کۭژاہ چھِ چٲنی، خۄدایا، کۭژاہ چھِ چٲنی کارسٲزی، نۄشَن وٲرِو چھِ میانہِ سۭتی رٲضی، نۄشَن وٲرِو چھِ میانے سۭتۍ رٲضی۔ شٲعر چھُ فرماوان، اے خۄداے، اے خۄداے، یہِ چٲنی کٲم بناونہٕ کیٛاہ چھُ؟ ییٚلہِ بہٕ نۄشَن وٲرِو سۭتۍ آسَکھ، اَدٕ چھِ تِمن وٲری گرکی لوٗکھ رٲضی روزان۔ اگر نہٕ بہٕ سۭتۍ آسَکھ، تیٚلہِ چھِ تِمہٕ دۄہَے نستہِ کِنۍ کڑان تہٕ لڑایہِ لاگان۔ گوٚبرو، وۄنۍ پوٚر آز اَسہِ أڑٕے ہن، پگاہ پَرو بیٚیہِ ہن۔ بِہِو خۄدایَس حوال، خۄدا حافظ۔